رب العالمینس چھُ پتہ، برونٛہہ کُن یِم لوٗکھ یِن قیامتس تامتھ میٲنِس محبوب سٕنٛدِ اُمت منٛز، یِمے بنن تٔمۍ سٕنٛدۍ مُخٲلِف، یِمے کرن تٔمۍ سٕنٛدِس عزتس خلاف، یِمے کرن تٔمۍ سٕنٛدِس شانس خلاف، یِمے کرن تٔمۍ سٕنٛدٮ۪ن معجزاتن خلاف بیان۔ سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى۔ پاک سُہ ذاتِ پاکِ بٲری تعالیٰ، ییٚمۍ سٲر کرنوو یا ییٚمۍ سٲر کوٚر بعبده، پننِس عبدس سۭتۍ۔ اتہِ چھُ اتھ اکھ بوٚڑ، مےٚ چھُ کوٚرمُت تۄہہِ عرض، اتہِ چھُ بوٚڑ اکھ اختلاف گژھان ختم، یُس اختلاف کینٛژن نظرین نِش حضورن صلی اللہ علیہ وسلمن ہُنٛد یہِ معجزۂ معراج ظہور پذیر سپدنس خواب یِوان چھُ وننہٕ۔ کیٛاہ چھُ یِوان وننہٕ؟ یہِ ہسا اوس خواب۔ سورہ اسرٕچ یا سورہ بنی اسرائیلٕچ یہِ آیت چھِ تتھ کران سٲرسٕے رد۔ تتھ دعواہس چھِ رد کران، یہِ نسا اوس نہٕ خواب کینٛہہ۔ چونکہ خواب یُس چھُ، یہِ ہسا چھُ بندس سۭتۍ وابستہٕ۔ خواب چھُ کس سۭتۍ وابستہٕ؟ بندس سۭتۍ وابستہٕ۔ معبوٗدس سۭتۍ خواب وابستہٕ چھُنہٕ۔ معبوٗد سٕنٛدِ ذاتِ قدرتٕچ چھُ رب العالمین سُہ پانہٕ فرماوان، اللہ لا الہ الا ہو۔ پاک سُہ ذاتِ پاکِ بٲری تعالیٰ، لا الہ، کانٛہہ معبوٗد چھُنہٕ، الا ہو، مگر چھُ سُے۔ لا تأخذہ سنۃ ولا نوم۔ آیت الکرسی پرن وٲلۍ، تُہۍ چھِو پران اصل پٲٹھۍ، الفاظ تھٲیزیو یاد۔ لا تأخذہ سنۃ ولا نوم۔ لا تأخذہ، رٹان چھنہٕ تس یا رٹہِ نہٕ تس۔ یہِ چھُ صیغۂ مضارع۔ یہِ چھُ پریزنٹس پٮ۪ٹھ تہِ کران، حالس پٮ۪ٹھ تہِ کران دلالت، فیوچرس پٮ۪ٹھ تہِ کران، یِنہٕ وٲلِس زمانس پٮ۪ٹھ تہِ کران دلالت۔ لا تأخذہ، رٹان چھنہٕ تس، نہ رٹہِ تس۔ سنۃ، پِنکھ، أچھ ٹِنڈ۔ کیٛاہ؟ أچھ ٹِنڈ۔ نِندرِ منٛز چھُ کُنہِ ساتہٕ أچھ ٹِنڈ تہِ گژھان۔ کیٛاہ گژھان؟ لا تأخذہ سنۃ۔ تسٕنٛدِس ذاتِ معبوٗدیتس سۭتۍ چھُنہٕ یہِ کتھ وابستہٕ کینٛہہ، تس کیٛاہ رٹہِ؟ پِنکھ۔ کیٛاہ؟ أچھ ٹِنڈ۔ ولا نوم، نِندرِ ہُنٛد چھُنہٕ سوالٕے کانٛہہ۔ یہِ کُس فرماوان؟ رب فرماوان، تُہۍ کیٛازِ چھِو میٲنِس ذاتِ قدرتس سۭتۍ تہٕ میٲنِس ییٚمہِ کائناتٕچ ایڈمنسٹریشن چلاونس سۭتۍ، نظام چلاونس سۭتۍ دپان، مےٚ ما گٔے غفلت؟ غفلت چھِ وابستہٕ بندس سۭتۍ، معبوٗدس سۭتۍ غفلت وابستہٕ چھنہٕ کینٛہہ۔ تہٕ نِندٕر یُس چھُ، یہِ چھُ غفلتُک اکھ حصہٕ۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ بہٕ کمہِ آیہِ چھُس تۄہہِ عرض کران؟ نِندٕر چھِ غفلتُک اکھ حصہٕ اکھ۔ یہِ چھِ عبدس سۭتۍ وابستہٕ، معبوٗدس سۭتۍ نہٕ۔ لا تأخذہ سنۃ ولا نوم۔ سُہ ذاتِ پاکِ بٲری تعالیٰ چھُ، نہ رٹہِ تس پِنکھ تہٕ نہ نِندرِ ہُنٛد چھُنہٕ، ولا نوم، نِندرِ ہُنٛد چھُنہٕ سوالٕے کانٛہہ۔ گوٚو سُہ دعویٰ رد، یِم دپان چھِ حضوٗرو ہسا وُچھ یہِ خواب، یہِ ہسا ٲس نِندٕر۔ اللہ تعالیٰ کتٮ۪تھ چھُ یہِ رد کران؟ بہٕ تارٕ تۄہہِ فِکرِ الفاظن منٛز۔ وضاحتس گژھِ ٹایم آسُن واریاہ۔ سبحان الذی، پاک سُہ ذاتِ پاکِ باری تعالیٰ۔ لفظ سبحان اوٚن، آغاز کوٚر رب العالمینن سورہ اسرُک لفظ سبحان سۭتۍ۔ لفظ سبحان اوٚنُن اَوٕ سببہٕ، یِمن رب العالمینس چھُ پتہ، برونٛہہ کُن یِم لوٗکھ یِن قیامتس تامتھ میٲنِس محبوب سٕنٛدِ اُمت منٛز، یِمے بنن تٔمۍ سٕنٛدۍ مُخٲلِف، یِمے کرن تٔمۍ سٕنٛدِس عزتس خلاف، یِمے کرن تٔمۍ سٕنٛدِس شانس خلاف، یِمے کرن تٔمۍ سٕنٛدٮ۪ن معجزاتن خلاف بیان۔ سبحان اللہ۔ گوٚو، یہِ نا اتھ ما مٲنِو تُہۍ، یہِ نا چھُنہٕ معاذ اللہ غلط کینٛہہ۔ سبحان اللہ، بہٕ چھُس ذات پاک عٲبہٕ نِش، نِندٕر ہا چھِ عٲب۔ نِندٕر چھِ عٲب۔ اگر اتھ تُہۍ دپان چھِو حضوٗرو کوٚر معراج بحالت منٲمی، نِندرِ ہٕنٛدِس حالتس منٛز کوٚرُکھ معراج، تیٚلہِ ہا چھُ، کیازِ معراج ہا، سفر ہا کوٚر مےٚ۔ سبحان الذی، پاک چھُ ذاتِ پاکِ باری تعالیٰ، الذی اسریٰ، ییٚمۍ سٲر کوٚر۔ اسریٰ چھُ، الذی چھُ اسم موصول، اسریٰ چھُ فاعل، اسریٰ چھُ پانہٕ کٲم کرن وول خدا۔ الذی اسریٰ، ییٚمۍ سٲر کوٚر پانہٕ، بعبدہ، یِم گرامر زانان آسن تِمن ترِ فکرِ، بعبدہ، پننِس عبدس سۭتۍ۔ یعنی معراج کِس سفرس منٛز اوس نہٕ حضور صلی اللہ علیہ وسلم کُنُے زوٚنُے۔ اتھ سٲر کرناونس منٛز اوس أمِس معبودِ برحق سۭتۍ۔ وۄنۍ ما روٗز نِندٕر؟ اگر عبدس سۭتۍ وابستہٕ نِندٕر چھےٚ، معبوٗدس سۭتۍ وابستہٕ نِندٕر چھَنہٕ کِہیٖنۍ۔ اگر عبدس سۭتۍ نِندٕر وابستہٕ چھےٚ، معبوٗدس سۭتۍ چھِنہٕ نِندٕر وابستہٕ کِہیٖنۍ۔ الذی اسریٰ بعبدہ، ییٚمہِ کامہِ ہُنٛد فاعل ہسا چھُس بہٕ پانہٕ۔ ییٚمہِ کامہِ ہُنٛد کرن وول ہسا چھُس بہٕ۔ کمہِ کامہِ ہُنٛد؟ معراج کہِ کرن وول، معراجُک سفر کرن وول ہسا چھُس بہٕ پانہٕ۔ بعبدہ، مےٚ اوس پنُن عبد سۭتۍ۔ میون عبد نسا اوس نہٕ کُنُے زوٚنُے۔ سبحان الذی، پاک چھُ ذاتِ پاکِ بٲری، تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ سبحان الذی، پاک چھُ ذاتِ پاکِ بٲری تعالیٰ۔ الذی اسریٰ، ییٚمۍ سٲر کوٚر، بعبدہ، پننِس عبدس سۭتۍ، پننِس بندس سۭتۍ، پننِس حقیقی بندس سۭتۍ۔ من المسجد الحرام الی المسجد الاقصی۔